اللهم الشيطان الرجيم بسم الله الرحمن الرحيم تاتو بچو السلام عليكم ورحمة الله وبركاته كلاس فرست كن بچن خاطر چھ اجک سبق يتمز تاتو بچو فلاورز پرو فلاورز اس برو کن دیون اک چارٹ اک اس برو کن فلاورز نہ ہون تے کس کس فلاور چھ من ہن ناو پر ب یچتن تہ تو تھیو دھیان تاتو بچو تو تھی پتہ تہ کن گۄڈنیُکُے فٕلاوَر یُس ییٚتٮ۪ن دِتھ اَتھ چھِ وَنان ٹاٹو بَچہِ روز کیٛاہ چھِ وَنان روز یہِ فٕلاوَر یُس چھُ اَتھ چھِ وَنان ٹُلِپ کیٛاہ چھِ وَنان ٹُلِپ گاڈَن یِتھ کٔنۍ وَنان چھِ ٹُلِپ تہٕ ٹُلِپ گاڈنَس منٛز چھِ یِمَے فٕلاوَر تَوَے چھِ تَتھ وَنان ٹُلِپ گاڈَن یہِ گوٚو میری گولڈ یہِ گوٚو میری گولڈ تہٕ یہِ گوٚو لِلی کیٛاہ گوٚو یہِ لِلی آ شاباش تہٕ یَتھ فٕلاوَرَس چھِ وَنان ڈاکٹر بَچہِ ہیبِسکَس یَتھ چھِ وَنان ہیبِسکَس تہٕ نہ یہِ گوٚو بَدل یہِ گوٚو بَدل تہٕ یَتھ چھِ وَنان یُس یہِ فٕلاوَر چھُ ڈاکٹر بَچہِ یَتھ چھِ وَنان لاوٹٕس یہِ کیٛاہ چھِ اَسہِ یَتھ فٕلاوَرَس چھِ وَنان لاوٹٕس آ کیٛاہ چھِ وَنان لاوٹٕس تہٕ یہِ گوٚو واٹَر لِلی کیٛاہ گوٚو واٹَر لِلی تہٕ یہِ گوٚو ایسٹر یہِ چھِ واریاہ خوٗبصوٗرت فٕلاوَر یَتھ چھِ وَنان اَسہِ ایسٹر کیٛاہ چھِ وَنان ایسٹر تہٕ ڈاکٹر بَچو یہِ گوٚو مارنِنٛگ گٕلوری کیٛاہ گوٚو مارنِنٛگ گٕلوری تہٕ یہِ گوٚو پاپی یہِ گوٚو پاپی تہٕ یہِ فٕلاوَر گوٚو پینسی یہِ گوٚو زَنیا زَنیا یَتھ فٕلاوَرَس چھِ وَنان زَنیا تہٕ یہِ گوٚو دَلیا یہِ گوٚو تہٕ ڈٮ۪فوڈِل یَتھ فٕلاوَرَس چھِ وَنان ڈٮ۪فوڈِل تہٕ یہِ گوٚو دیسی کیٛاہ گوٚو یَتھ چھِ وَنان اَسہِ بِلیوٗ بٮ۪ل بِلیوٗ بٮ۪ل تہٕ یَتھ چھِ وَنان بُگانویلا بُگانویلا یَتھ فٕلاوَرَس یَتھ چھِ وَنان اَسہِ یُس یہِ فٕلاوَر چھِ فرٛینٛگِپانی فرٛینٛگِپانی تہٕ یَتھ چھِ وَنان اِرِس تہٕ یہِ گوٚو سَن فٕلاوَر یَتھ أسۍ سٲری زانان چھِ تہٕ ٹاٹھیو بَچو یِم چھِ فٕلاوَرَن ہٕنٛدۍ شَکلہٕ یَتھ سۭتۍ دِتھ یَتھ أزکِس سبقَس منٛز کوٚر اَسہِ فٕلاوٲرٕس کیٛاہ پوٚر فٕلاوٲرٕس روز ٹوٗلِپ میری گولڈ لِلی ہیبِسکَس لاوٹَس واٹَر لِلی ایسٹَر مارنِنٛگ گٕلوری پاپی پینسی زانیا دَلیا ڈٮ۪فوڈِل ڈیسی بِلیوٗ بٮ۪ل بوگینویلا فرٛینٛگی پَنی ایرِس تہٕ سَن فٕلاوَر تہٕ تَتھیو بَچو یہِ اوس أزیُک سبق فٕلاوَر رِلیٹِڈ تہٕ بیٛاکھ سبق یُس أسۍ پَرو اِنشاء اللہ سُہ آسہِ تَتھ منٛز پَرو أسۍ فرٛوٗٹٕس تَتھ منٛز پَرو أسۍ فرٛوٗٹٕس